الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى. قال النبي صلى الله عليه وسلم: أرحم أمتي بأمتي أبو بكر، وأشدهم في أمر الله عمر، وأصدقهم حياء عثمان، وأقضاهم علي. وقال عليه الصلاة والسلام: لو كنت متخذا خليلا لاتخذت أبا بكر خليلا. أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. باوفا ذی قدر معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے، مصطفیٰ کے سسر، تیری کیا بات ہے۔ باوفا ذی قدر معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے، تیری کیا بات ہے۔ تو صداقت میں صدیق اول، تو خلافت میں صدیق اول، تو صداقت میں صدیق اول، تو خلافت میں صدیق اول، تو خلافت میں صدیق اول۔ یہی نعرہ غنی کا، یہی نعرہ غنی کا، یہی نعرہ علی کا، یہی بولے عمر، تیری کیا بات ہے۔ یہی نعرہ غنی کا، یہی نعرہ علی کا، یہی بولے عمر، تیری کیا بات ہے، تیری کیا بات ہے۔ باوفا ذی قدر معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے، تیری کیا بات ہے۔ تو نے بارِ نبوت اٹھایا، اپنی جھولی میں ان کو سلایا۔ تو نے بارِ نبوت اٹھایا، اپنی جھولی میں ان کو سلایا، اپنی جھولی میں ان کو سلایا۔ تیرے جاگے نصیب ابھی بے حبیب، تیرے جاگے نصیب ابھی بے حبیب، میرے قلب و جگر، تیری کیا بات ہے، تیری کیا بات ہے۔ باوفا ذی قدر معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے۔ ہے نبوت کا شاہکار اکبر، لوگو سیدنا صدیق اکبر۔ ہے نبوت کا شاہکار اکبر، لوگو سیدنا صدیق اکبر، لوگو سیدنا صدیق اکبر۔ تیری شان اللہ اللہ، تیری شان اللہ اللہ، ملا آقا کا مصلیٰ، اے حسیں تاجور، تیری کیا بات ہے، تیری کیا بات ہے۔ تیری شان اللہ اللہ، ملا آقا کا مصلیٰ، اے حسیں تاجور، تیری کیا بات ہے، تیری کیا بات ہے۔ باوفا ذی قدر معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے، تیری کیا بات ہے۔ آقا کو نرغے میں دیکھتے ہیں، بو بکر دوڑتے دوڑتے ہیں۔ آقا کو نرغے میں دیکھتے ہیں، بو بکر دوڑتے دوڑتے ہیں، بو بکر دوڑتے دوڑتے ہیں۔ سامنے خود کو ڈھال، سامنے خود کو ڈھال بن گئے ایک ڈھال۔ جذبہ تھا کس قدر، تیری کیا بات ہے، تیری کیا بات ہے۔ سامنے خود کو ڈھال بن گئے ایک ڈھال، جذبہ تھا کس قدر، تیری کیا بات ہے، تیری کیا بات ہے۔ باوفا ذی قدر، معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے۔ پنگا جس نے بغاوت کا ڈالا، بو بکر نے اسے مسل ڈالا۔ پنگا جس نے نبوت کا ڈالا، پنگا جس نے بغاوت کا ڈالا، بو بکر نے اسے مسل ڈالا، بو بکر نے اسے مسل ڈالا۔ منکرینِ زکوٰۃ، منکرینِ زکوٰۃ کو دی، منکرینِ زکوٰۃ کو دی سید نے مات۔ نافذ امر کیا، کیا نافذ امر، تیری کیا بات ہے، تیری کیا بات ہے۔ باوفا ذی قدر، معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے، تیری کیا بات ہے۔ کوئی چندے میں دے مال آدھا، کوئی کم، کوئی اس سے زیادہ۔ کوئی چندے میں دے مال آدھا، کوئی کم، کوئی اس سے زیادہ، کوئی کم، کوئی اس سے زیادہ۔ پر ایک بوڑھے رفیق، پر ایک بوڑھے رفیق یعنی سید صدیق، دے دیا گھر کا گھر، تیری کیا بات ہے، تیری کیا بات ہے۔ باوفا ذی قدر، معتبر ہمسفر، مصطفیٰ کے سسر، تیری کیا بات ہے، تیری کیا بات ہے۔ معزز حضرات، برادرانِ کرام، عزیز دوستو، بھائیو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسلامٕکۍ گۄڈنِکۍ خلیفہٕ، یِمن خلیفۃ الرسولُک لقب دِنہٕ آو، بلکہِ خلیفۃ الرسول اگر کٲنٛسہِ ونو، تِم چھِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِمن أسۍ ہر اکھ مسلمان یِمن پٮ۪ٹھ ایمان چھُ تھاوان زِ تِم چھِ خلیفہ بلا فصل، یعنی نبی علیہ الصلوۃ والسلامن تہٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن درمیان چھُنہٕ بیٚیہِ کانٛہہ خلیفہ۔ اگر خلیفہ چھِ، گۄڈنِکۍ خلیفہ اسلامٕکۍ، تِم چھِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ حضرت عمر رضی اللہ تعالیٰ عنہ، حضرت عثمان رضی اللہ تعالیٰ عنہ، حضرت علی رضی اللہ تعالیٰ عنہ، یِمن میلے خلافت، مگر انڈائریکٹلی۔ اگر نبی علیہ السلامن نِش کٲنٛسہِ خلافت میلے، وہ کون ہے؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہٕ یِتھَے کٲٹھۍ کینٛہہ۔ یتھ کتھِ پٮ۪ٹھ چھُ ہر اکھ مسلمان اہل سنت والجماعتُک عقیدٕ تہٕ ایمان تہِ یِہوٚے زِ نبی علیہ الصلوۃ والسلام چھُنہٕ صراحتاً، وضاحتاً کانٛہہ خلیفہٕ پنُن مقرر کوٚرمُت کینٛہہ۔ مگر یہِ تہِ چھُ واضح زِ نبی علیہ الصلوۃ والسلامو کٔرۍ تِم اشارٕ یا تِم کامہِ کَرٮ۪کھ، ییٚمہِ سۭتۍ واضح صحابہ کرامن تہِ توٚر فکرِ، اہن سا، اگر نبی علیہ السلامن پتہٕ کانٛہہ جانشین چھُ، تِم کٕم چھِ؟ حضرت، چلو حض ؤنِو سٲری، حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ محبت واجٮ۪ن زبان۔ کیازِ؟ عجیب حدیث۔ حضرت رسول عربی صلی اللہ علیہ وسلمو کوٚر اکہِ دۄہ اعلان۔ صحابہ کرامن فرمووُکھ، بہٕ چھُس یژھان تۄہہِ سوزہو بہٕ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ حضرت عیسیٰ علیہ الصلوۃ والسلامو پنٕنۍ انصار حواریین سوٗزۍ دینٕچ دعوت ہٮ۪تھ۔ قرآن پاک فرماوان، وَإِذْ قَالَ عِيسَى ابْنُ مَرْيَمَ لِلْحَوَارِيِّينَ مَنْ أَنصَارِي إِلَى اللَّهِ قَالَ الْحَوَارِيُّونَ نَحْنُ أَنصَارُ اللَّهِ۔ بہرحال، اکھ صحابی گوٚو گویا، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیازِ چھُہون نہٕ حضرت ابوبکر صدیق تہٕ حضرت عمر رضی اللہ تعالیٰ عنہ سوزان؟ تِمے سوٗزِو۔ نبی علیہ الصلوۃ والسلامو فرمووُکھ، یِم چھِ میانہِ خٲطرٕ لٲزمِ ملزوم۔ کم؟ حضرت ابوبکر صدیق تہٕ حضرت عمر رضی اللہ تعالیٰ عنہ۔ اوے موٗجوٗب فرمو شاہ محدث دہلوی رحمۃ اللہ علیہ فرماوان، غورٕ سان بوٗزِو کتھ، توجہ دیٖزیو۔ نبی پاک صلی اللہ علیہ وسلمن تہٕ حضرت عمر فاروق تہٕ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ درمیان چھنہٕ کانٛہہ زیادٕ فرق کِہیٖنۍ تہِ۔ صرف چھُ أکِس منصبس منٛز تِم ہیوٚر بۄن۔ منصب نبوتس منٛز چھِ یِم برابر برابر۔ البتہ یۄس منصب نبوتٕچ سپلائی چھِ، یعنی منصب نبوت یُس اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ نبی علیہ السلامن تعلیٖمات چھِ میلان، تتھ منٛز چھِنہٕ شریٖک حضرت ابوبکر صدیق تہٕ حضرت عمر فاروق رضی اللہ عنہ کِہیٖنۍ۔ مگر یُس یہِ منصب نبوت اُمتس تام واتناونُک مسلہٕ چھُ، اتھ منٛز چھِ کم تہِ شریٖک؟ حضرت ابوبکر صدیق تہِ شریٖک تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ شریٖک۔ یُتُے یوت نہٕ کینٛہہ، أکِس حدیثس منٛز فرمو نبی علیہ السلامو فرمو، رب الکائناتن ییٚلہِ میون خمیٖر بنوو، میون خمیٖر آو اننہٕ جنتہٕ منٛز۔ اور تمہِ خمیٖر منٛز ییٚلہِ تھوڑا سا ژڑیو، تمہِ منٛز آیہِ بناونہٕ حضرت ابوبکر صدیق رضی اللہ تعالیٰ۔ تمہِ منٛز یۄس ہن ژڑے، تمہِ منٛز آیہِ بناونہٕ حضرت عمر فاروق رضی اللہ تعالیٰ۔ غورٕ سان بوٗزِو، أسۍ چھِ ییٚلہِ کٲنٛسہِ میتس دفن چھِ کران، أسۍ چھِ پران منہا خلقناکم، منہا خلقناکم۔ ترجمہٕ کیٛاہ چھُ؟ امی میٚژِ سۭتۍ کٔرِو تُہۍ أسۍ پٲدٕ۔ ومنہا نخرجکم ومنہا نعیدکم، اور وفیہا نعیدکم، اور أتھۍ منٛز ہسا گٔژھِو تُہۍ واپس۔ ومنہا نخرجکم تارۃ اخریٰ، ییٚلہِ قیامتُک دۄہ تُلنُک وقت واتہِ، تمہِ ساتہٕ تُلہو امی میٚژِ منٛز بیٚیہِ واپس۔ اوے موٗجوٗب چھُ علماء کرامن ہُنٛد اتفاق یتھ کتھِ پٮ۪ٹھ زِ یُس ییٚمہِ میٚژِ ہُنٛد بنیومُت آسہِ، تٔمۍ سٕنٛز میت چھِ تٔتھۍ میٚژِ منٛز واتان۔ اگر انسان مشرقس منٛز آسہِ بسان، مگر یہِ انسان آسہِ رب الکائناتن مغرب چہِ میٚژِ منٛز بنیومُت، ییٚلہِ أمِس مرنُک ٹائم واتہِ، یہِ کوٚت واتہِ؟ مغربس منٛز، یہِ گژھِ تٔتی دفن۔ یہِ چھُ حق۔ حدیث آوا سمجھ؟ نبی علیہ السلام فرمو، یُس انسان ییٚمہِ میٚژِ منٛز بناونہٕ آو، سُہ یی واپس توٗرۍ سوزنہٕ۔ حضرت رسول کریم صلی اللہ علیہ وسلم کتھ منٛز چھِ دفن؟ روضہ رسول صلی اللہ علیہ وسلمس منٛز۔ گنبد خضراہس تلہٕ کنہِ چھِنہ دفن؟ اور تِمن لرِ لوٚر کم چھِ دفن؟ حضرت دٔچھنہِ سایڈٕ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، کھوورِ سایڈٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ گوٚو یہِ حدیث پاک آو اتھ پٮ۪ٹھ فٹ زِ نبی علیہ السلامن ہٕنٛزِ خمیٖر مبارکہٕ منٛز یۄس ہن ژڑیمٕژ چھِ، تمہِ منٛز کم آسہِ بناوٕنۍ؟ حضرت، جب اسی خمیر سے بنے تھے تو وہاں پہنچنا تو لامحالہ تھا، لازمی تھا۔ حضرت عمر اسی خمیر سے بنے تھے تو لامحالہ وہاں پہنچنا ہی تھا۔ یِتُے یوت نہٕ کینٛہہ، خصوصاً حجۃ الوداع کِس موقعس منٛز فرمو نبی علیہ الصلوۃ والسلامو، اکثر آسہِ یہِ حدیث پاک بوٗزمُت، نبی علیہ السلام فرمو، اگر مےٚ کٲنٛسہِ تکلیف آسہِ واتنومُت، سُہ ہیٚیہِ مےٚ بدلہٕ۔ زیوٗٹھ حدیث چھُ، مختصراً کرٕ بہٕ عرض۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، یِم تہِ مےٚ پٮ۪ٹھ احسان کوٚر، تِمن ہٕنٛدۍ احسانات وٲلۍ مےٚ ییٚتھۍ دُنیاہس منٛز نکھٕ۔ نبی پاک صلی اللہ علیہ وسلم ہُنٛد عادت مبارکہ اوس، یہاں تک اگر کانٛہہ گفٹ تہِ دی ہے، ہدیہ تہِ دی ہے، نبی علیہ السلام ٲسۍ نہٕ ہدیہ کران منع، یعنی ہدیہ ٲسۍ نہٕ رد کران کِہیٖنۍ تہِ۔ وۄنۍ اگر کانٛہہ چیٖز ہدیہِ تہِ دِیہِ ہا، تتھ ٲسۍ یورٕ بیٚیہِ بدل کانٛہہ چیٖز مرحمت فرماوان۔ وۄنۍ اگر نَے آسہِ ہے تہِ موجوٗد کِہیٖنۍ، تتھ ٲسۍ واپس کیٛاہ جواب دِوان؟ جزاک اللہ خیرا۔ یِمے الفاظ ٲسۍ نا؟ تو نبی علیہ السلام ٲسۍ فرماوان، اللہ تعالیٰ دِنے امیُک جزا ژےٚ۔ نبی علیہ السلامن ہُنٛد عادت مبارک اوس، تِم ٲسۍ یہِ أتھی والان نکھٕ، أمِس ٲسۍ یورٕ بدلہٕ دِوان۔ مگر فرمووُکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہس متعلق فرمووُکھ، مےٚ وٲلۍ دُنیاہس منٛز یِمو تہِ مےٚ احسانات کٔرۍ، تِمن ہٕنٛدۍ نکھٕ وٲلۍ مےٚ سٲری احسانات۔ مگر ابو بکر چھُ سُہ نفر، ییٚمۍ سٕنٛدۍ احسانات ہیٚکہِ نہٕ مےٚ نکھٕ وٲلِتھ۔ أمِس نوازِ اللہ تبارک و تعالیٰ پانے جنتس منٛز۔ اور أتھۍ سۭتۍ حجۃ الوداع کِس موقعس منٛز فرمووُکھ صحابہ، "لو كنت متخذا خليلا لاتخذت أبا بكر خليلا۔" اگر بہٕ پنُن کانٛہہ جگری دوست، خلیل چھِ ونان جگری دوستس، اگر بہٕ پنُن کانٛہہ جگری دوست بناوہن، تیٚلہِ بناوہن حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر تتھ سۭتۍ سۭتۍ فرمووُکھ، میون محبت یُس چھُ، سُہ چھُ اللہ تبارک و تعالیٰ ہن نیومُت، اس لیے چھُس بہٕ اتھ منٛز کیٛاہ مجبوٗر، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ گوٚو، اگر بہٕ کانٛہہ دُنیاہس منٛز مخلوقاتن منٛز کانٛہہ خلیل بناوہن، تیٚلہِ کُس بناوہن؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یُتُے یوت نہٕ کینٛہہ، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ تِہنٛدِس بارس منٛز اکھ صحابی عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنۍتو، تۄہہِ کُس چھُ دُنیاہس منٛز زیادٕ ٹوٹھ؟ نبی علیہ السلام فرماوان، عائشہ۔ عرض آو کرنہٕ، نہ حض، میٲنۍ مقصد نہ چھُنہٕ مستوراتو منٛز کینٛہہ، مردو منٛز ؤنۍتو۔ یہِ صحابی ونان، مےٚ اوس نبی علیہ السلام ییٚمہِ یِتھ کٲٹھۍ تھلہِ تھلہِ آسان وٕچھان تہٕ یِتھ کٲٹھۍ اوس سُہ معاملہٕ کران، مےٚ اوس باسان، مےٚ برابر چھُنہٕ کٲنٛسہِ سۭتۍ نبی علیہ السلام محبت کران۔ اَوَے موٗجوٗب گوٚو یہِ مجبوٗر سوال کرنہٕ خٲطرٕ۔ یعنی بٕے چھُس ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، عمر فاروق، عثمان ذو النورین، علی المرتضیٰ رضی اللہ تعالیٰ عنہ چھُنہٕ زیادٕ ٹٲٹھۍ میانہِ نِش۔ کوٚرُکھ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنۍتو، تۄہہِ کُس چھُو زیادٕ ٹوٹھ؟ نبی علیہ السلام فرموو، عائشہ۔ فرموو، میون عرض کوٚرُکھ، مےٚ چھُنہٕ مقصد مستوراتن کینٛہہ، مردو منٛز کُس چھُو تۄہہِ زیادٕ ٹوٹھ؟ نبی علیہ السلام فرموو، برملا فرموو، مےٚ چھُ زیادٕ ٹوٹھ مردو منٛز کُس؟ حضرت ابو بکر صدیق رضی اللہ عنہ۔ یُتُے یوت نہٕ کینٛہہ، اَکہِ دۄہ کوٚرُکھ تذکر، نبی علیہ السلامو کوٚر تذکر، فرمووُکھ، ییٚلہِ بہٕ معراجس گوٚوُس، مےٚ وُچھ جنتُک دروازٕ۔ کیٛاہ وُچھُم؟ تتھ جنتہٕ کِس دروازس منٛز سُہ دروازٕ وُچھُم، یپٲرۍ کِنۍ جنتی دٲخل گژھن، میون اُمت دٲخل گژھِ۔ نبی پاک صلی اللہ علیہ وسلمو یِژھ گرِ یِم الفاظ دۄہرٲے صحابہ کرامن منٛز۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ عاشق زار ووٚتھ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کاش بہٕ تہِ آسہٕ ہا سۭتۍ، بہٕ تہِ وٕچھٕ ہا۔ نبی علیہ السلام فرموو، ابو بکر، اگر نہٕ ژٕ سۭتۍ اوسُکھ کینٛہہ، مگر مےٚ چھُ رۄبس پٮ۪ٹھ رٕژ وۄمید، انشاءاللہ ژٕ گژھکھ ضروٗر تتھ منٛز دٲخل۔ اور أکِس حدیثس منٛز فرموو نبی علیہ السلام، فرمووُکھ، جنتس چھِ ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ ٲٹھ۔ أکِس چھُ ناو باب الصوم، باب الصلاۃ، باب الصدق۔ یُس پوٚز آسہِ ونان، سُہ گژھِ تمی دروازٕ دٲخل۔ یُس زیادٕ روزٕ آسہِ تھاوان، سُہ گژھِ تمی دروازٕ دٲخل۔ یُس نماز آسہِ زیادٕ پران، سُہ گژھِ، یُس خیرات آسہِ کران، زکوٰۃ، باقٕے کامہِ، جہاد، باب الجہاد، یُس تہِ یِم کامہِ آسہِ کران، سُہ گژھِ تپٲری دٲخل۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت عائشہ رضی اللہ عنہا فرمان، کانٛہہ آسہِ حض یُس یِمو ساروٕے دروازو کِنۍ دٲخل گژھِ؟ حضرت رسول اللہ صلی اللہ علیہ وسلم فرموس، عائشہ، چون والد صٲب حضرت ابو بکر چھُ سُہ نفرا، ییٚمِس کرن ٲٹھوے دروازٕ آلو، سٲنی کِنۍ گژھ تہٕ دٲخل، تاکہِ اَسہِ بڑِ عزت۔ فرمووُکھ، ابو بکر فی الجنہ۔ نبی علیہ السلامو ووٚن تِمن 10 صحابہ کرامن ہُنٛد ناو، یِمن نبی علیہ السلامو بشارت دِژ، یِم چھِ جنتی بالکلیہ۔ تِمن منٛز گۄڈٕنیُک ناو کُہُنٛد؟ حضرت ابو بکر صدیق رضی اللہ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرمان، نبی علیہ الصلوۃ والسلامو فرمو، ابو بکر سٕنٛز شان کیٛاہ چھِ؟ یہِ چھُ عتیق من النار، یہِ چھُ جہنم نِش رہٲیی، أمِس چھِ جہنم نِش رہٲیی، یہِ چھُ عتیق۔ اوے پیوٚو تِمن پتہٕ لقب کیٛاہ؟ عتیق، جہنم نِش یُس رہا آو کرنہٕ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ شان عجیب۔ حضرت علی رضی اللہ تعالیٰ عنہ تِمن ونان پننُے فرزند، حضرت، تُہۍ ؤنۍتو، تُہۍ کُس نفر ٲسِہُن پننِس زمانس منٛز ساروی کھۄتہٕ بہتر زانان؟ جواب دیُتہکھ برملا ساروی کھۄتہٕ بہتر اوس اسہِ منٛز حضرت ابو بکر۔ اور تمہِ پتہٕ کُس اوس؟ فرمووُکھ حضرت عمر رضی اللہ تعالیٰ عنہ۔ یِمو دوٚپ، اگر بہٕ بدل کانٛہہ وَنہٕ، یہِ ما وَنہِ عثمان رضی، کیٛازِ حضرت عثمان رضی اللہ تعالیٰ عنہ حال حالٕے تِہُنٛد انتقال سپُدمُت۔ مےٚ دوٚپ، یہِ ما وَنہِ عثمان رضی اللہ تعالیٰ عنہ۔ مےٚ دوٚپُس، نہ حض، تَمہِ پتہٕ ٲسِو تُہۍ۔ دوٚپُن، ہے نہ، بہٕ نہٕ کینٛہہ، بہٕ چھُس عام مُسلمان۔ یہِ ٲس عاجزی حضرت علی رضی اللہ تعالیٰ عنہ۔ مگر گۄڈٕنیُک ناو کُہُنٛد دیُتُکھ؟ سوال سپدیو حضرت علی رضی اللہ تعالیٰ عنہ، حضرت من اشجع الناس، لُکو منٛز کُس ہسا اوس نبی علیہ السلامن پتہٕ ساروی کھۄتہٕ مضبوٗط تہٕ بہادُر؟ تٔمِس ٲس سوال کرن وٲلِس پتہ، یہِ وَنہِ پنُن ناو، کیازِ کہِ خیبرس منٛز ٲس نا تِمن حیدرا، ٲسٕکھ نا خیبرُک قلعہٕ ژھُنمُت اکی تلوارِ وارِ سۭتۍ ختم کٔرِتھ۔ ییٚمِس سوال کرن وٲلِس باسیو یہِ دی پنُن، فرمویس نہ، اسہِ منٛز اوس ساروی کھۄتہٕ زیادٕ بہادُر حضرت ابو بکر صدیق رضی اللہ عنہ۔ دوٚپُن، نہ حض، ژٕ کِتھ کٔنۍ وَنان یہِ؟ تَتہِ نَے کٲنٛسی اوس سُہ قلعہٕ یِوان فتح کرنہٕ، ژےٚ کوٚرُتھ فتح۔ دوٚپنَس، سُہ اوس نہٕ کانٛہہ کمال کِہیٖنۍ۔ کمال اوس یِژھ گرِ بارے نبوت حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہجرت کِس موقعس پٮ۪ٹھ پننٮ۪ن دوشے مبارکس پٮ۪ٹھ تُلُن، پایدل پوٚک پانہٕ، مگر نبی علیہ السلامن دیُت نہٕ پایدل پکنہٕ کِہیٖنۍ۔ یہِ کیٛازِ ووٚنُکھ؟ محدثین کرامو چھےٚ تشریح کٔرمٕژ۔ فرماوان، یُس جنتی نفر چھُنا آسان جنتی، سُہ چھُ دُنیہکٮ۪ن 100 نفرن برابر چھُ أمِس طاقت آسان۔ کٔژن؟ أکِس جنتیس۔ أکِس جنتیس چھُ دُنیہکٮ۪ن 100 نفرن برابر طاقت آسان۔ اور اکھ نبی یُس چھُ آسان، تٔمۍ سُنٛد طاقت چھُ آسان جنتہٕ کٮ۪ن 100 نفرن برابر۔ وۄنۍ کٔرۍتو کمپیئر کٕمن سۭتۍ؟ دُنیہکٮ۪ن لُکن سۭتۍ۔ اوے موٗجوٗب حضرت علی رضی اللہ تعالیٰ عنہ ٲسۍ اکھ صحابی، تِم چھِنہٕ یِم حضرت علی کینٛہہ، بلکہِ چھِ حضرت حفصہ رضی اللہ تعالیٰ عنہ فرزند، یِم پتہٕ شہید سپدِ۔ تِمن متعلق ییٚلہِ نبی علیہ الصلوۃ والسلامو ییٚلہِ فتح مکہ سپُد، نبی علیہ السلام ٲسۍ تِمنٕے پٮ۪ٹھ گٔے، یعنی دوشن پٮ۪ٹھ کھٔتۍ، پتہٕ ٲسۍ پھٕٹراوان کُم؟ بُت۔ حضرت علی ونان، عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤسۍ تو وۄنۍ بۄن، مےٚ باسان مےٚ پھٹن وۄنۍ شانہٕ، یہِ بور ہٮ۪کہٕ نہٕ بہٕ برداشت کٔرِتھ۔ یُس بور ہوٚتھس نہٕ فتح مکہ کِس موقعس پٮ۪ٹھ حضرت علی رضی اللہ تعالیٰ عنہ برداشت کوٚر نہٕ کِہیٖنۍ، حضرت ابو بکر صدیق چھُ تٔتھۍ میٖلو اندر میٖل پکناوان پننٮ۪ن۔ اس سے بڑا بہادر کون ہو سکتا ہے؟ بہرحال، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ خلافت چھا یِہٕنٛز تمہِ پتہٕ درست کِنہٕ بدل کٲنٛسہِ ہٕنٛز؟ نبی علیہ السلام کوٚر اشارٕ۔ اکھ خاتوٗن آیہِ مرض الوفاتس منٛز، یعنی ٲخری ایام ییٚلہِ نبی علیہ السلام چلان ٲسۍ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، قرض اوس کینٛژھا، مےٚ اگر ضروٗرت پیٚیہِ، تُہۍ لٔبوٕ مےٚ تتھ پتہٕ کِہیٖنۍ، بہٕ کٔمِس نِش گژھٕ پتہٕ؟ نبی علیہ السلام فرموس، مےٚ پتہٕ گٔے زِ حضرت ابو بکر صدیق، اگر نہٕ مےٚ لبکھ، اگر نہٕ بہٕ آسہٕ ییٚتہِ کِہیٖنۍ، تیٚلہِ کٔمِس نِش گژھکھ؟ حضرت ابو بکر صدیق رضی اللہ عنہ۔ یہِ چھُ واضح، مےٚ کوٚر گۄڈٕنیتھٕے عرض زِ نبی علیہ السلامو کوٚر نہٕ کانٛہہ نرِ تھپھ کٔرِتھ، فرموس، ژےٚ ہسا چھُ میون خلیفہٕ مےٚ پتہٕ۔ ہاں، یُس مصلیٰ رسول صلی اللہ علیہ وسلم حوالہٕ کوٚر حضرت ابو بکر صدیق، یعنی یۄس امامت صغریٰ، یۄس امامت صغریٰ مسجد پاکس منٛز نبی علیہ السلام حضرت ابو بکر صدیقس حوالہٕ کٔر، اسی پر قیاس کر کے امامت کبریٰ انہی کے حوالے کر امت۔ مگر اشارٕ دیُتُکھ، مےٚ پتہٕ اگر ژٕ کٲنٛسہِ منٛگکھ یہِ قرض، تیٚلہِ کٔمِس منٛگکھ؟ بیٛاکھ اکھ واقعہ، حضرت علی رضی اللہ تعالیٰ عنہ، تِمن نِش آو اکھ اعرابی، دوٗرُک نفر، تٔمۍ دِتۍ کینٛہہ اوٗنٹ نبی علیہ السلامن اُدھار، یعنی نبی علیہ السلام فرموو، پتہٕ دِمو پونٛسہٕ۔ ییٚلہِ یہِ واپس درٛاو، یہِ حدیث تہِ چھُ غالباً محدثین کرام فرماوان مرض الوفاتس منٛز۔ حضرت علی رضی اللہ تعالیٰ عنہ ٲسۍ نیٚبرٕ کنۍ۔ حضرت علی رضی اللہ تعالیٰ عنہ فرماوان أمِس نبی علیہ الصلوۃ والسلامن پرٛژھ، اگر نَے تُہۍ مےٚ لٔبوٕ کینٛہہ، ییٚلہِ بہٕ بیٚیہِ ساتہٕ یُس مےٚ ٹایم آسہِ، ییٚلہِ بہٕ یِمہٕ، تُہۍ زن نہٕ ٲسوٕ، یعنی تُہۍ زن ٲسۍ وفات سپُدمُت، بہٕ کٔمِس منٛگہٕ تِم؟ حضرت علی رضی اللہ تعالیٰ عنہ چھُ، یہِ چھُ اعرابی گژھان، حضرت علی رضی اللہ تعالیٰ عنہ، یہِ نبی علیہ السلام نِش۔ نبی علیہ السلام چھُس فرماوان، ییٚلہِ نہٕ مےٚ لبٮ۪کھ کِہیٖنۍ، تیٚلہِ گٔژھۍ زِ کٔمِس نِش؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ بیٚیہِ یِوان واپس حضرت علی رضی اللہ تعالیٰ عنہ، بیٚیہِ وَنان، اگر نَے حضرت ابو بکر تہِ ٲسۍ کِہیٖنۍ، تیٚلہِ نبی علیہ السلام فرمان حضرت عمر۔ پتہٕ یِوان بیٚیہِ یی وَنان، فرماوان حضرت عثمان۔ ژوٗرمہِ لٹہِ چھِس بیٚیہِ دپان، وۄنۍ کُس؟ نبی علیہ السلام فرموس، ییٚلہِ حضرت عثمان تہِ آسہِ گوٚمُت، تیٚلہِ مٔرۍ زِ ژٕ تہِ۔ تیٚلہِ مٔرۍ زِ ژٕ تہِ۔ گوٚو اِشارٕ دِتُکھ مےٚ پتہٕ کُس، پتہٕ کُس، پتہٕ کُس، پتہٕ کُس، سٹیپ باے سٹیپ دیُت۔ یُس وۄنۍ وٕنکیٚس اعتراضات کرِ، بے جا سوالات کرتا ہے، وہ نفس پرست ہے، یہودی پالیسی سے چلا آ رہا ہے یہ منشور۔ بہرحال، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، مختصراً کرٕ بہٕ اکھ واقعہ تۄہہِ برونٛہہ کنہِ پیش۔ نبی علیہ الصلوۃ والسلامن سۭتۍ کۭژاہ مماثلت ٲس حضرت ابو بکر صدیقن؟ وننٕچ چھنہٕ کتھا۔ اگر گٔنٛزراوو، تیٚلہِ چھِ دفترٕے دفتر ترٛاوُن۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ زمانہ جاہلیتس منٛز تہِ نبی علیہ السلامس سۭتۍ سۭتۍ آسان، ٲسۍ نا آسان؟ نمبر 1۔ نمبر 2، نبی علیہ الصلوۃ والسلام ییٚلہِ نبوتُک اعلان کوٚر، بغیر چون چرا اگر کٲنٛسہِ اسلام قبول کوٚر، وہ کون تھے؟ غور سان، یہِ چھا مانان أسۍ کِنہٕ کِہیٖنۍ نہٕ؟ حضرت علی نے اسلام قبول کیا، نبی علیہ السلام نے جب ان کے سامنے دعوت اسلام ڈالی، رکھی، انہوں نے کہا، میں مشورہ کروں گا۔ لیکن حضرت ابو بکر صدیق ایسے بندے ہیں جنہوں نے بغیر چون چرا کے، یِمن پیوٚو صدیق ناو، کیازِ؟ وُچھمُت چھُکھ نہٕ کینٛہہ، نہ اوس یہِ واقعہ امہِ برونٛہہ گوٚمُت زِ ستن آسمانن سدرۃ المنتہیٰ سٲرسٕے آیہِ پھیٖرِتھ روتُس رات کِس تھوڑا سا حصس منٛز۔ ابو جہل دشمن چھُ ونان، سُہ چھُ تتھ طنزیہ اندازس منٛز ونان، مگر حضرت ابو بکر صدیق چھُس فرماوان، ہے، یہِ نے چھُنہٕ مُمکِن کینٛہہ۔ مگر ییٚلہِ ووٚننس، یہِ چھُ چونُے دوست ونان محمد صلی اللہ علیہ وسلم، دوٚپنس، تیٚلہِ چھُ پوٚز۔ نام کیا پڑ گیا؟ نبی علیہ الصلوۃ والسلامن کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، برملا کرو أسۍ اسلامٕچ دعوت لُکن برونٛہہ کنہِ پیش۔ نبی علیہ السلام فرموو، ابھی ٹائم ہے۔ نبی علیہ السلام فرموو، ابھی ٹائم ہے۔ فرمووُس، نہ حض، أسۍ حض کرو۔ ییٚلہِ مشورٕ دِتُکھ بار بار، نبی علیہ السلام فرموو، ٹھیک ہے۔ نبی علیہ السلام تہِ گٔے مسجد حرامس منٛز اور حضرت ابو بکر تہِ ژاے مسجد حرامس منٛز، یعنی کعبۃ اللہ برونٛہہ کنہِ گٔے کھڑا۔ صحابہ کرام ٲسۍ کُل ٹوٹل 38 یا 39، تِم بیٖٹھۍ الگ الگ جگہن پٮ۪ٹھ۔ حضرت ابو بکر صدیق چھُ گۄڈٕنیُک خطیب، بلکہ نبی علیہ السلامن برونٛہہ یہِ اگر کانٛہہ تقریر چھُ کران برملا، سیوٚد ہر کٲنٛسہِ برونٛہہ کنہِ علی الاعلان، وہ کون ہے؟ حضرت ابو بکر صدیق۔ کھڑا چھُ گژھان، تقریر چھُ کران سیوٚد پٲٹھۍ۔ نبی علیہ السلام نے ابھی تقریر نہیں کی، سب سے پہلے تقریر حضرت ابو بکر صدیق نے۔ پٔکِو برونٛہہ۔ نبی علیہ السلامن ہُنٛد عمر مبارک کیٛاہ ٲس؟ 62 ؤری کینٛہہ رٮ۪تھ۔ تی ٲس نا؟ 62 ؤری کینٛہہ رٮ۪تھ۔ یِہوٚے معاملہٕ چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ۔ تِمن تہِ ٲس 62 ؤری کینٛہہ رٮ۪تھ۔ بیٛاکھ معاملہٕ، نبی علیہ السلامن ہٕنٛز وفات مبارکہ کر سپٕز؟ ژٔنٛدٕروارِ دۄہ۔ سپدے نا؟ حضرت ابو بکر صدیق کی بھی وفات کس دن؟ ژٔنٛدٕروارِ دۄہ۔ یُتُے یوت نہٕ کینٛہہ۔ نبی علیہ الصلوۃ والسلام، اکھ گوٚو کٲنٛسہِ یی موقعہٕ پتہٕ کرِ نہٕ سُہ کینٛہہ۔ بیٛاکھ گوٚو أمِس آسہِ اَندٕ پٮ۪ٹھَے نفرت۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبی، ٲسۍ نا؟ ان کو تو نفرت تھی بری چیزوں سے۔ مگر ابو بکر ٲسۍ تِتھۍ نفر، حضرت عائشہ رضی اللہ تعالیٰ عنہا فرمان، میٲنۍ بابا جان یِم ٲسۍ، نہ ٲسۍ تِم زمانہ جاہلیتس منٛز تہِ ٲس تِمن نفرت کتھ سۭتۍ؟ شرابس سۭتۍ، بت پرستی سۭتۍ۔ مماثلت وٕچھو۔ نبی علیہ الصلوۃ والسلامو یِژھ گرِ دینٕچ دعوت لُکن برونٛہہ کَنہِ پیش کٔر۔ اتھ یِمو مکہ کیو مشرکینو کٔر کٲم، نبی علیہ الصلوۃ والسلامن واتنٲوۍ تکالیف، یہاں تک کہ ڈُمِنۍ آیہِ، اوٗنٹ سٕنٛدۍ ڈُمِنۍ آیہِ پُشتِ مبارکس پٮ۪ٹھ تھاونہٕ، سجدس دوران ٲسۍ، تہٕ تتھ حالس منٛز تکالیف آیہِ دِنہٕ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تکالیف یِوان دِنہٕ، حضرت ابو بکر ٲسۍ لاران اور تِمن ٲسۍ مۄکلاوان۔ ییٚلہِ وۄنۍ مۄکلاوان ٲسۍ، تِم ٲسۍ رٹان کٔمِس؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اکہِ طرفہٕ کٕمن؟ نبی علیہ السلامن تِموٕے لُکو تکلیف اور حضرت ابو بکر صدیق کو بھی وہی لوگ تکلیف دے رہے ہیں۔ یِژھ گرِ ہجرتُک موقع سپُد، نبی علیہ السلام نے سب صحابہ کو مشورہ دیا، آپ جاؤ، آپ ہجرت کر سکتے ہیں، کر سکتے ہیں، کر سکتے ہیں۔ مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُنہٕ وُنہِ مشورٕ دِوان۔ عرض کران، بہٕ تہِ حض کرٕ ہجرت۔ نبی علیہ السلام فرمٲوِس، رُک وُنہِ، وُنہِ آو نہٕ آرڈر۔ یہِ نہٕ کینٛہہ، مےٚ آو نہٕ آرڈر، وُنہِ آو نہٕ آرڈر، مطلب ییٚلہِ کرو تیٚلہِ کرو یِکوَٹے۔ ہاں، انت صاحب فی الغار، انت صاحب فی المزار، انت صاحب فی الجنہ۔ ییٚتہِ ٲسۍ تتہِ ٲسۍ یِکوَٹے۔ ہاے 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 ہاے۔ حضرت رسول عربی صلی اللہ علیہ وسلم یِژھ گرِ جنگِ اُحد سپُد، غالباً جنگِ اُحد یا، ہاں، جنگِ بدر۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ فرزند عبد الرحمن۔ تِم ٲسۍ نہٕ وُنہِ اسلامس منٛز ژٔمٕتۍ۔ بعض رِوایتن منٛز یِوان وننہٕ، تِم دِژ مُبارزت۔ مُبارزت گوٚو، تٔمۍ دوٚپ، "ؤلِو مےٚ سۭتۍ لٔڑِو کانٛہہ"، یا ووٚنُن پننِسٕے مٲلِس، "وَل مےٚ سۭتۍ لڑ۔" بعض روایتوں میں حضرت ابو بکر صدیق نے کہا، "میں لڑوں گا اپنے بیٹے سے"، کیا یہ مشرک تھا؟ یِژھ گٲڑۍ یِم الفاظ دۄہرٲے حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اللہ اکبر، اللہ اکبر۔ نبی علیہ السلام فرماینس، "نیر گژھ۔" نبی علیہ السلام فرموس نہٕ کینٛہہ۔ فرموس، "ابو بکر، ژٕ چھُکھ میانہِ أچھ تہٕ میٲنۍ کن۔" کیٛاہ فرموس؟ اگر ژٕ شہیٖد گوٚوُکھ، ژٕ چھُکھ میانہِ أچھ تہٕ، یِم کٔمِس فرماوان؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ ابن دغنہ اوس مشرکینن اکھ سرغنہ، سُہ اوس زیُٹھ تِمن۔ یِژھ گٲڑۍ حضرت ابو بکر صدیق درٛایہِ، یہِ سمکھیو أمِس وَتہِ منٛز، یِمن سمکھیو یہِ وَتہِ منٛز۔ دوٚپنس، "ژٕ کوٚت؟" دوٚپنس، "چٲنۍ قومن دِژ نہٕ مےٚ تَتہِ ٹِکنہٕ، اس لیے نیرٕ بہٕ۔" دوٚپنس، "ہے، ژٕ کوٚت سا؟ ژٕ چھُکھ غریٖبن مدد کران، ژٕ چھُکھ پوٚز ونان، ژٕ چھُکھ مہمان نواز۔" یِم چھِ تِمے الفاظ ییٚلہِ نبی علیہ الصلوۃ والسلام پٮ۪ٹھ گۄڈٕنِچ وحی نٲزِل سپدے، پتہٕ ییٚلہِ واپس آیہِ پنُن گرٕ، حضرت خدیجہ الکبریٰ ہن تہِ رِپیٖٹ کٔرۍ یِمے الفاظ۔ کٕمن متعلق؟ حضرت رسول عربی۔ ہے، تُہۍ یوت نہٕ کینٛہہ۔ یِژھ گٲڑۍ حضرت نبی پاک صلی اللہ علیہ وسلمو فرمو حضرت ابو بکر صدیق رضی اللہ عنہ، فرموس، "ابو بکر، ژٕ چھُکھ میانہِ أچھ تہٕ میٲنۍ، ژٕ اگر شہیٖد گوٚوُکھ، بہٕ کیٛاہ کرٕ؟" یِمے الفاظ دۄہرٲے تمہِ ساتہٕ، ییٚمہِ ساتہٕ نبی علیہ السلام ییٚمہِ دُنیا درٛایہِ، تمہِ پتہٕ یِمو زکاتس انکار کوٚر، نبی علیہ الصلوۃ والسلامن آیاو ہتہِ دعوتس پٮ۪ٹھ، تِہنٛدِس دعوتس پٮ۪ٹھ وننہٕ، "یہِ ترٛاو سا۔" ابو طالبس آو وننہٕ، "یا تہِ کر أمِس منع، یا تہِ ہٹ وتہِ منٛز، أسۍ یہِ تہٕ أسۍ زانو۔" ابو طالب چھُ، جناب ابو طالب یِوان نبی علیہ السلامن، "گوٚبرا، بہٕ ہٮ۪کے نہٕ وۄنۍ برداشت یوٗت کٔرِتھ، مےٚ مہٕ پٮ۪ٹھ ترٛاو بار کِہیٖنۍ، وۄنۍ کر ژٕ کینٛہہ فٲصلہ۔" نبی علیہ السلام فرموس، "اَکہِ طرفہٕ تھٲیتن زوٗن، بیٚیہِ طرفہٕ تھٲیتن آفتاب، یعنی اگر یتھ وتہِ منٛز ہیٚکن نہٕ مےٚ یِم پتھ أنِتھ، یا تہِ گژھٕ بہٕ یِمہٕ شہیٖد کرنہٕ، یا تہِ گژھِ اللہ تعالیٰ سُنٛد کلمہٕ سربُلند۔" یِمے الفاظ، یِژھ گٲڑۍ زکات، منکرین زکاتو دوٚپ، "أسۍ ہسا دِمو نہٕ زکات۔" یِمے الفاظ دۄہرٲے حضرت ابو بکر صدیق۔ فرموس، "عمر"، حضرت عمر چھُ یِوان عرض کران، "ابو بکر، وٕنکیٚس چھِ نوزُک حالات، اَسہِ چھُنہٕ نبی سُنٛد گامٕے گژھان مٔشِتھ۔ اگر تۄہہِ وٕنکیٚس زکات کِس مسلس منٛز پرواے چھُنہٕ کینٛہہ، برونٛٹھ کُن دِن، برونٛٹھ کُن نِمٹو یِمن سۭتۍ، مگر ترٛٲیہُکھ وۄنۍ۔" عمر، ژٕ چھُکھا سُے نفر یُس زمانے جاہلیتس منٛز بڑٕ زبردست اوس؟ وٕنکیٚس گوٚکھا یوٗتاہ نرم؟ یاد تھٲیزِ، اگر مےٚ یِم نبی علیہ السلامن ہٕنٛدِس دورس منٛز چاروٲے ٲسۍ دِوان، اوٗنٹ ٲسۍ دِوان، تتھ سۭتۍ ٲسۍ گُدوٗم تہِ دِوان، یوٚتس تام نہٕ گُدوٗم تہِ دِوان، توٚتس تام کرکھ نہٕ بہٕ سُہ اوٗنٹ یہِ قبوٗل کِہیٖنۍ۔ میں برداشت ہی کروں۔ بہرحال، ییٚلہِ نہٕ یہِ معاملہٕ حل گوٚو نہٕ کِہیٖنۍ، حضرت ابو بکر صدیق نے فرمایا، "میں ان کے خلاف جہاد کروں گا۔" صحابہ کرام دیُت مشورٕ، "نہ حظ، یہِ مہٕ کٔرِو کِہیٖنۍ، وٕنکیٚس چھُ حالات نازُک۔" حضرت ابو بکر صدیق نے تلوار سونتی، تلوار سنبھالی، گھوڑے پر سوار ہوئے۔ ییٚلہِ گُرِس پٮ۪ٹھ سوار گٔے، جواب دیُت حضرت علی رضی اللہ تعالیٰ عنہ۔ تٔمۍ عرض کوٚرُس، "ابو بکر، أسۍ نہ حظ وَنوے ژےٚ کِہیٖنۍ، أسۍ چھِ ژےٚ تِمے الفاظ دۄہراوان، یِم ژےٚ الفاظ دۄہرٲے حضرت رسول عربی صلی اللہ علیہ وسلمو کمہِ ساتہٕ؟ جنگِ بدر کِس موقعس منٛز، ییٚلہِ ژٕ پننِس نیٚچوِس خلاف گٔیاو کھڑا۔" یہِ کُس چھُ وَنان؟ حضرت، تَلہٕ حظ ؤنِو أمِس، ژھٕنِو تھۄکہٕ، ژھٕنِو بدبختن یِمن بٕتھٮ۪ن۔ یِم یہِ وَنان چھِ، حضرت علی کا حق مارا گیا، حضرت علی کا حق مارا گیا۔ یِم یہِ وَنان چھِ نالائق تہٕ بددینت انسان، بلکہ ان کو انسان کہنا بھی جرم ہے۔ یِم یہِ وَنان چھِ خلافت تو حق تھا حضرت علی کا، لیکن ان کے چھین لی گئی، وہ غاصب تھے۔ نعوذ باللہ من غضب اللہ۔ پگاہ آسہِ قیامت، تۄہہِ تہِ کرن کھڑا، مےٚ تہِ کرن کھڑا۔ محرم کِس رٮ۪تس منٛز تریشہِ چاوناونہِ۔ اور یِتھے کٔنۍ آز چھُ جمادی ثانی چلان۔ کیٛاہ چھُ چلان؟ کٲنٛسہِ چھا تۄہہِ منٛز پتہ، یہ مہینہ وہ ہے جس میں حضرت ابو بکر صدیق اس دنیا سے چلے گئے؟ محرم چھُ یاد اَسہِ، یہِ چھُ یاد، تھاوُن تہِ گوٚژھ، مگر اس کے ساتھ یہ چیزیں نہ بھولو۔ نبی علیہ الصلوۃ والسلامن آو زہر دِنہٕ اور تَمی زہرُک اثر ووت، ٲخرس گٔے وفات تٔمۍ، یِتھ کٔنۍ نبی علیہ السلام پانہٕ تہِ فرمو۔ مگر یہی معاملہ جو غارِ ثور میں غار ثور میں نبی علیہ السلام کے ساتھی حضرت ابوبکر صدیق کو سانپ نے ڈسا، اس نے اس وقت اثر نہیں دکھایا تھا۔ جب آخری وقت آیا، بخار چڑھا، اسی زہر کا اثر یہ تھا۔ نبی علیہ السلام کی وفات ہوئی، اس وقت بخار تھا، 2 ہفتے کنٹینیو بخار تھا۔ ابوبکر صدیق رضی اللہ عنہ کی وفات ہوئی، 2 ہفتے کنٹینیو بخار تھا۔ نبی علیہ السلام روضہ رسول میں دفن ہے اور ابوبکر بھی وہیں دفن ہے۔ بہرحال، مختصراً کرٕ بہٕ یہِ نچوڑ عرض تۄہہِ برونٛہہ کنہِ زِ نبی علیہ الصلوۃ والسلامن اگر کانٛہہ خلیفہ بلا فصل اگر کٲنٛسہِ ناو چھُ، وہ کون ہے؟ حضرت ابوبکر صدیق رضی اللہ تعالیٰ۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، مےٚ کریو اَکہِ دۄہ اَمہِ برونٛہہ تہِ عرض زِ ییٚلہِ نبی علیہ الصلوۃ والسلامن پتہٕ خلافت آیہِ سنبھالنہٕ، آیہِ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، تتھ دورس منٛز یُس جج اوس، جج حض، یُس فٲصلہٕ کران، قاضی القضات، وہ کون تھے؟ حضرت علی رضی اللہ تعالیٰ۔ کم ٲسۍ؟ حضرت علی رضی اللہ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تِہنٛدِس دورس منٛز ٲسۍ قاضی القضات کم؟ حضرت عثمان کے دور میں بھی۔ ییٚلہِ حضرت علی رضی اللہ تعالیٰ عنہ دور خلافت آو، اس وقت کون جج تھے؟ ہاں، قاضی شریح۔ کون؟ قاضی شریح۔ اتھ کیٛاہ، اتھ سۭتۍ واسطہٕ؟ یہِ کیٛازِ کوٚر مےٚ عرض؟ تتھ چھُ جواب یہِ، یِژھ گرِ قوانین چھِنہ بنان، یُس یہِ بادشاہ چھُنہ آسان، سُہ ہیٚکہِ نہٕ انٹرفیئر قوانینن کٔرِتھ۔ کریا؟ یُس عدالتہٕ پٮ۪ٹھ قانوٗن یی، تتھ ہیٚکیا بادشاہ، مودی ہیٚکیا وٕنکیٚس عدالتہٕ کِس قانوٗن، ہائی کورٹ کِس قانوٗنس کانٛہہ ہیرا پھیری کٔرِتھ؟ ما ہیٚکہِ کٔرِتھ۔ جو انسان، جو بددینت انسان یہ کہتا ہے کہ ابو بکر صدیق نے، وہ غاصب تھا، نعوذ باللہ، عمر غاصب تھا، عثمان غاصب تھا، اس سے میں کہنا چاہتا ہوں، نالائق، بدبخت، بددینت، حضرت علی رضی اللہ تعالیٰ عنہ قاضی القضات تھے، ان کے ہوتے ہوئے کوئی یہ، کیا کہتے ہیں، وہ غلط کر سکتا ہے کوئی؟ بالکل نہیں کر سکتا ہے۔ بہرحال، مختصراً کرٕ بہٕ عرض زِ یِم قوانین بنان چھِ، وہ وہاں سے بنتے ہیں اور پھر بادشاہ کا نام دیا جاتا ہے۔ ابو بکر صدیق نے ان لوگوں کو فالو کروایا، لیکن اصل قانون حضرت علی رضی اللہ تعالیٰ عنہ نے دیے تھے، انہوں نے یہ پاس کیے تھے، تب جا کر وہ قانون بنا۔ لہذا یِم کتھ ترٲیِو أتھی، آپ کے دل میں، آپ کے دماغ میں شوشہ ڈال دیا جاتا ہے، وہ ہے، ایسا ہے، ویسا ہے، کچھ نہیں ہے۔ بس خلیفہ بلا فصل حضرت ابوبکر صدیق، اس کے بعد حضرت عمر، اس کے بعد عثمان، بالکل حضرت علی رضی اللہ تعالیٰ عنہ۔ کبھی بتائیں گے انشاءاللہ، یہ بھی عین حکمت ہے۔ اگر انسان یہ ونہِ زِ گۄڈنیُک خلیفہ چھُ کُس؟ حضرت علی رضی اللہ تعالیٰ عنہ، یہ بھی غلط ہے، اور یہ ثابت کر کے دے سکتا ہوں میں انشاءاللہ العزیز۔ بہرحال، مختصراً کرٕ بہٕ عرض، یہِ گوٚو یہِ زِ نبی علیہ السلام ییٚلہِ یِم دُنیا یہِ رحلت فرموو، کتہِ کٔرٕکھ رحلت؟ مکس منٛز کِنہٕ مدیٖنس منٛز؟ کتھ منٛز؟ مدیٖنس منٛز نا۔ تو تمہِ پتہٕ حضرت عمر رضی اللہ عنہ کی وفات کہاں پہ ہوئی؟ مدینہ میں۔ حضرت عثمان کی مدینہ میں۔ پھر حضرت علی رضی اللہ تعالیٰ عنہ کی، حضرت علی رضی اللہ تعالیٰ کہاں پہ؟ کوفہ میں، کوفہ میں۔ تو نبی علیہ السلام نے ایک حدیث فرمایا کہ کوفہ میں ایک بندہ ایسا نکلے گا، اگر ثریا پہ بھی، ثریا جو ستارہ ہے، ثریا پہ بھی اگر علم ہوگا، وہ وہاں سے نکالے گا۔ اب نبی علیہ السلام نے فرمایا، انا باب، انا دار العلم، میں علم کا گھر ہوں، وہ شہر ہوں، وعلی بابها، علی اس کا دروازہ ہے۔ علی نے کہاں وفات پائی؟ کوفہ میں۔ تو وہاں سے دروازہ ہے، تو اس علم نبوت کا دروازہ کہاں پہ؟ کوفہ میں۔ تو نبی علیہ السلام نے جو بشارت سنائی تھی، فرمایا کہ علی اس کا دروازہ ہے۔ وہ دروازہ اگر ہمیں کھولنا ہے، پھر کہاں جانا ہے؟ کوفہ جانا ہے۔ تو وہاں کوفہ سے نکلے تھے حضرت امام ابو حنیفہ رحمۃ اللہ علیہ۔ اللہ تبارک و تعالیٰ دِیِن سمجھنُک توفیق، اللہ تعالیٰ دِیِن وننس سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا الحمد۔